کانٛہہ بَچہِ یی ٹاپَر یہِ آسہِ ہورٕ سِگریٹ چٮ۪وان، کانٛہہ بَچہِ یی ٹاپَر یہِ آسہِ ہورٕ ڈرٛگٕس کَران اِستعمال، یہِ چھُ ناکام کیٛازِ یہِ چھُنہٕ اِطاعت کَران اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم. یِتھَے پٲٹھۍ کانٛہہ بَچہِ یی ٹاپَر پَتہٕ آسہِ سۄ شریعتَس مُخالفت کَرَن واجٮ۪ن، گوٚو یہِ چھَنہٕ اَصلَس منٛز کامیاب، أمِس چھِ ناکٲمی گٔمٕژ، أمِس یۄس یہِ قٲبلیت ٲس أمۍ سَمجٲو نہٕ یہِ کہِ ژےٚ چھے اِطاعت کَرٕنۍ اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ تٔمۍ سٕنٛز رسول سٕنٛز صلی اللہ علیہ وسلم. لیکِن یاد گژھِ تھاوُن أسۍ چھِ سٲری گۄناہ گار چھِنا، آدم علیہ صلاتُ وَسلام سٕنٛز سٲری اولاد چھِ گۄناہ گار، اَسہِ پَزِ نہٕ وۄنۍ پَتہٕ بَناوُن کانٛہہ کٲنٛسہِ گٔے غلطی، کٲنٛسہِ چھُ کانٛہہ شرعی اعتبار چھِ أمِس کمزوٗری، أسۍ ما اُچھالو پَتہٕ أمۍ سٕنٛز اِنڈِجوَل سٕنٛز غلطی. اگر اَسہِ اِصلاح کَرُن چھُ، اگر کانٛہہ تِژھ کانٛہہ غلطی چھِ ییٚمہِ سۭتۍ سارنٕے پٮ۪ٹھ اِفٮ۪کٹ پٮ۪وان چھُ، یعنی اِمپیکٹ چھِ گژھان سٲری اَمہِ سۭتۍ، تیٚلہِ چھِ أسۍ کَران نَنہِ وانہٕ کہِ اَمہِ نِش بٔچِو سا. لیکِن اگر کٲنٛسہِ فردَس منٛز کانٛہہ غلطی چھِ، یہِ چھُنہٕ باقٕیَن پٮ۪ٹھ اَمیُک اِمپیکٹ تیوٗتاہ پٮ۪وان، اَسہِ پَزِ ہا نصیٖحت کَرٕنۍ تٔمِس. اگر أمِس بَچَس یا بٔچی منٛز وٕچھو أسۍ کانٛہہ چیٖز، اَسہِ کیٛاہ اوس کَرُن؟ اَسہِ اوس نہٕ بَناوُن یہِ شور و غُل مَچاوُن پَتہٕ کَمپیرِزَن کَرُن فَلٲنِس تہٕ فِستٲنِس، نہ تٔمِس ٲس نصیٖحت کَرٕنۍ، گوٚو یہِ چھُ سون غلط مَسلہٕ. لیکِن اَسہِ چھِ پَتہ کہِ حقیٖقی کامیٲبی چھَنہٕ سۄ، حقیٖقی کامیٲبی کُس چھِ؟ کَمَن فرماوان اللہ تعالیٰ فقط فیض فوزن عظیٖما، یِم اِطاعت کَرَن اللہ تعالیٰ سٕنٛز اور یِم اِطاعت کَرَن رسول اللہ صلی اللہ علیہ وسلم. تَمہِ ساتہٕ یعنی دۄہَس منٛز ژۄوُہَن گٲنٛٹَن، ہَفتہٕ کٮ۪ن سَتوٕنی دۄہَن، رٮ۪تَس منٛز سارنٕے دۄہَن، ؤریَس منٛز سارنٕے دۄہَن، کٕہٕنۍ تہِ دۄہ چھَنہٕ چھُٹی یِم دۄہَن أمِس اِطاعت آسہِ کَرٕنۍ کِہیٖنۍ، بلکہِ ہمیشہٕ چھِ أمِس اِطاعت کَرٕنۍ، ہر ژٔہِس چھِ أمِس اِطاعت کَرٕنۍ اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم. اس لیے یہِ چھِ کامیاب لُکَن ہِنٛز نِشٲنی، تِم چھِ اِطاعت آسان کَران اللہ تعالیٰ سٕنٛز بیٚیہِ کانٛہہ رسول اللہ صلی اللہ علیہ وسلم. دٔیِم کیٛاہ فرماوان، اَتھ منٛز آیہِ باقٕے چیٖز تہِ لیکِن أسۍ کَرو مختصر ذِکِر، اَسہِ کیٛاہ کیٛاہ چھُ بُنیٲدی ویٚٹھۍ پوٗٹھۍ چیٖز کیٛاہ چھِ یِوان سَمٕجھ. اور دٔیِم گوٚو خشیت اللہ و تقوا، اللہ تعالیٰ سٕنٛز خشیت، اللہ تعالیٰ سُنٛد خوف، اللہ تعالیٰ سُنٛد تعظیٖم کِس بُنیادَس پٮ۪ٹھ یُس أمِس خوف آسہِ اللہ تعالیٰ سُنٛد سُہ ییٚمِس آسہِ، اور تقوا اللہ تعالیٰ سٕنٛز پرہیزگٲری ییٚمِس منٛز آسہِ، تٔمۍ کٔر کامیٲبی حٲصِل، سُے گوٚو پاس. اللہ تعالیٰ فرماوان وَمَن یُطِعِ اللّٰہَ وَرَسُولَہُ، ییٚمۍ ہسا اِطاعت کٔر اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ تٔمۍ سٕنٛدِس رسول سُنٛد صلی اللہ علیہ وسلم، وَیَخشَ اللّٰہَ، بیٚیہِ کٔرٕن رۄبہٕ سٕنٛز خشیت ٲس تٔمِس، رۄبَس اوس کھوژوُن بنٛدٕ، وَیَتَّقِہِ، بیٚیہِ اوس اللہ تعالیٰ سُنٛد پرہیزگار بنٛدٕ، فَأُولَٰئِكَ هُمُ الْفَائِزُونَ، اللہ تعالیٰ فرماوان یِمَے چھِو تِم یِم کامیاب چھِو، بِلکُل واضح فرماوان، یہِ ما چھِ أسۍ ما چھِ پَنٕنۍ تعویٖل کَران، یہِ چھِ رۄبہٕ سٕنٛز آیت، رۄبنٕے فرمو کامیاب شخص کُس چھُ، یُس اِطاعت کَریو اللہ تعالیٰ سٕنٛز، یُس اِطاعت کَریو رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، ییٚمِس اللہ تعالیٰ سٕنٛز خشیت آسہِ، خوف ییٚمِس اللہ تعالیٰ سُنٛد آسہِ، بیٚیہِ رۄبہٕ سُنٛد پرہیزگار بنٛدٕ یُس آسہِ، رۄب فرماو فَأُولَٰئِكَ هُمُ الْفَائِزُونَ، یِمَے چھِ پٔزۍ پٲٹھۍ کامیاب. اَتھ منٛز چھُ تأکیٖد اَتھ جُملَس منٛز، اگر کامیٲبی چھےٚ سۄ چھےٚ یِمنٕے منٛز، بیٚیہِ چھَنہٕ کٲنٛسہِ منٛز کامیٲبی کِہیٖنۍ.